کر سا ژٕ اَتھ فُل بیل بٔرتی ٹھیٖک چھا زیگزیگ
اَمہِ پَتہٕ کیاہ کَرو أسۍ یَتھ وَنجگرن اِستعمال چھِ أسۍ کُنہِ بول کٔرِتھ ٹھیٖک چھا کٲم کَرُن سۭتۍ سۭتۍ سون کیاہ بَنہِ اَتھ أنٛدرٕ بادمَس بٔرتی ٹھیٖک چھا وٕچھ اَسہِ یَتھ کیاہ کَرو ٹھیٖک چھا یَتھ کَرو أسۍ بیٚیہِ سمجھ کِتھ کٔنۍ کوٚر مےٚ یہِ نہ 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 جِگر نہ لِنٛک کَتھ چھِ آمُت نہ نہ ژےٚ ترٛٲیِو تُہۍ اَتھ منٛز یہِ تِتھ پٲٹھۍ پَتہٕ ترٛاوو اَکھ ڈاٹ کٔرِو اَکھ ڈاٹ نہ اَتھ تہِ بَنٲیِو گۄڈٕ زِگزیگ یَتھ کٔرِو کَوَر بنٛد زِگزیگ سۭتۍ کَرا زِگزیگ تۄہہِ چھُوا سَمٕجھ یِوان کِتھ کٔنۍ کوٚر اَگر یَتھ منٛز آو نہ أکِس بادمَس منٛز بوٚر نہ اَسہِ سٔرکٕل یِیِو بیٚکِس بادمَس منٛز ہٮ۪کو نہٕ بیٚکِس بادمَس منٛز چھُ بَرُن بَدَل شاپَش ترٛاو یَتھ ڈاٹ اَکھ یَتھ کَر اَتھ رٕکھ زٕ کَر بیٚیہِ ڈاٹ آ کَر اَتھ رٕکھ زٕ مگر فِنِشِنٛگ سان ترٛاو شاباش فِنِشِنٛگ سان خوٗن صاف کَرُن اَمیُک یُس یہِ موٗٹھ چھُنہ آسان یہِ چھُ صاف آسان کَرُن ٹھیٖک چھا سۭتۍ سۭتۍ شاباش ٹھیٖک یَتھ پیٹَلَس کٔمِس کاک کوکُن کَر اَسہِ بٔرتی یورٕ یِمَن پیٹَلَن زَن والوٕ شاباش ہیٚرِ پٮ۪ٹھ وال بۄن نٮ۪صفَس جِگر ٹھیٖک چھا بہٕ کَرٕ یَتھ أسۍ پانَے نیٚبَر تہِ آ شاباش ٹھیٖک کَر کیُتھ کاجوَس کٔرِو پیٹَن کَرَس ٹھیٖک کٔرِو یَتھ اَتھ کٔرِو سایڈَن پٮ۪ٹھ زِگزیگ سٲرسٕے کٔرِو سایڈَن زِگزیگ